میرے بابو نے تانا تھایا، میں نے بھی نہیں تھایا۔ السلام علیکم، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس شوَس منٛز، یَتھ زَن ناو چھُ ٹِک ٹاک وایرس۔ حالانکہ ٹِک ٹاک گوٚو بنٛد، مگر یُس یہِ اَمیُک یہِ وایرس چھُ، یہِ چھُ تیوٗتاہ خطرناک، یوٗتاہ نہٕ کورونا وایرس تہِ خطرناک چھُ کینٛہہ۔ کورونا وایرس سۭتۍ چھُ صرف زُوٕے یوت گژھان، البتہ ٹِک ٹاک کہِ اَمہِ وایرس سۭتۍ چھُ اِنسان سُنٛد جெنڈر گژھان۔ اَتہِ چھُنہٕ سمجھی تران، یہِ چھا کوٗر یا یہِ چھا لڑکہٕ۔ میرے بابو نے تانا تھایا، میں نے بھی نہیں تھایا۔ بیٹے، او بیٹے، موج کر دی، موج کر دی، واہ بیٹے۔ ٹِک ٹاک گوٚو بنٛد، مگر اَمِکۍ یِم پازِٹِو کیسز آیہِ وۄنۍ یوٗٹیوٗبَس پٮ۪ٹھ تہِ لَبنہٕ۔ یِمو لوگ وۄنۍ پَنٕنۍ یِم مُجرا یوٗٹیوٗبَس پٮ۪ٹھ سٹارٹ کَرُن۔ اور یِموٕے پازِٹِو کیسو منٛز ووٚن اَسہِ آز پازِٹِو کیس اَکھ رٔٹِتھ، ییٚمِس أسۍ آز پوسٹ مارٹم کَرو۔ چلو، اَمہِ برونٛٹھ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، یَتھ زَن ناو چھُ اصلی ڈرامہ باز، تیٚلہِ کٔرِو سٲنۍ چینل سبسکرایب اور سۭتۍ سۭتۍ دیٖزیو اَتھ بیل آیکنَس ٹاس۔ کَمہِ سۭتۍ دِیوس، کیٛاہ دِیوس، مگر ٹاس چھُ اَتھ دیُن۔ چلو تیٚلہِ کَرو أسۍ سٹارٹ۔ یہِ چھُ سُہ نفر، ییٚمِس أسۍ پوسٹ مارٹم کَرو۔ بھائی، تو یہ گلے میں چین کیوں پہنتا ہے؟ تو منگل سوتر پہنوں کیا؟ چاہے ژٕ چین لاگ تہٕ چاہے ژٕ منگل سوتر لاگ تہٕ، سُہ چھِ اَکٕے کَتھا۔ تِکیٛازِ چین تہِ چھِ تِمے لاگان، منگل سوتر چھِ تِمے لاگان۔ سمجھ رہے ہو؟ سمجھ رہے ہو آپ؟ سمجھ رہے ہو نا؟ یہِ چھُ لیکھان پانس RX۔ RX ژھانڈے مےٚ واریاہن جاین، اَمیُک مطلب چھُ کیٛاہ، مگر مےٚ لوٚب صرف یہِ دوا بوتلن پٮ۪ٹھ یہِ RX۔ بہٕ گوس پانہٕ کنفیوٗز، مےٚ توٚر نہٕ سمجھ یہِ RX چھُ کیٛاہ۔ وۄنۍ اگر کٲنٛسہِ پاے چھُ RX چھُ کیٛاہ، سُہ لیکھزیو کمنٹ باکسس منٛز۔ بیٚیہِ چھُ پانس لیکھان یہِ سمایل کنگ، وٕچھِو أمۍ سٕنٛز سمایل۔ أمۍ سٕنٛز سمایل چھِ برابر سیم ییٚمِس نِش۔ وہ کون لڑکے ہیں جن کے پیچھے لڑکیاں پڑتی ہیں؟ میرے پیچھے تو ہمیشہ کتے ہی پڑتے ہیں۔ ایک نے تو کاٹ بھی لیا تھا۔ کیا کروں میں، مر جاؤں؟ میری کوئی فیلنگ نہیں ہے۔ میری کوئی فیلنگ وۄنۍ ترٛاو ژٕ، ژےٚ ہیٚکنی بدل بدل چیٖز تہِ پتہٕ لٲرِتھ۔ ییٚلہِ لٲگِتھ یِتھی کار کَرٕنۍ، یِتھ کار ییٚلہِ کٔرِتھ، ژےٚ ہیٚکی کانٛہہ تہِ پتہٕ لٲرِتھ۔ کچھ بل کھا کے، کچھ لہرا کے، ہرنی جیسی چلتی ہے۔ سمجھ رہے ہو؟ سمجھ رہے ہو آپ؟ سمجھ رہے ہو نا؟ وِسی سُہ دِلبر کیٛازِ ودناوان چھُم؟ جِگر ژٔٹِتھ وٕنۍ کیٛازِ اسناوان چھُم؟ ابھی مزہ آئے گا نا بھیڑو، بیلی چی ناگن نکالی، منا بٹولا الگ۔ أمۍ سٕنٛدۍ یِم ویٖڈیو وٕچھِتھ چھُ مےٚ پٮ۪وان یہِ اکھ نفر یاد۔ یہِ اکھ ویٖڈیو چھُ مےٚ بنوومُت خاص کورٮ۪ن خٲطرٕ۔ چلو، یہِ گوٚو واریاہ اصل۔ یہ ویڈیو ان لڑکیوں کے لیے ہے جو پردہ نہیں کرتی ہے۔ ان کو میں یہ بولنا چاہتا ہوں، جب کل کو فرشتے کہیں گے پردہ کیوں نہیں کیا تھا، کیا انہیں بھی کہو گے، It's my life, it's my choice؟ چلو، کورٮ۪ن کٔرٕتھ ژےٚ نصیحت، مگر پانس کیٛاہ ییٚتٮ۪س یہِ؟ بہٕ وَنو أمِس کیٛاہ چھُ یہِ۔ یہِ اوس اَکہِ دۄہ گوٚمُت گُپن ژوٗرِ۔ اور روٚٹُکھ پتہٕ ژوٗرِ پٮ۪ٹھ تَتہِ، أمِس کھوٚت نہٕ پتہٕ مَس کینٛہہ، أمِس ژھٕنِکھ بُمہٕ کٲسِتھ۔ أمۍ سُنٛد یہِ اکھ ویٖڈیو وٕچھِتھ چھُ مےٚ پٮ۪وان یاد، اَسہِ ٲس اکھ بتٕچ گرِ، سُہ اوس برابر سیم یُتھُے چوٗنٛٹھ۔ مزہ آیا۔ مےٚ کوٚر واریاہ سٔرٕچ زِ یہِ کیٛازِ چھُ یِژھ حرکت کران، أمِس کیٛازِ چھُ، مطلب، أمۍ سُنٛد جெنڈر کیٛازِ چھُ چینج گژھان، أمِس کیٛازِ چھُ أتھی میل أتھی فیمیل کریکٹر یِوان۔ پتہٕ کٔر مےٚ واریاہ زیادٕ سٔرٕچ یہِ کیٛازِ چھُ کران یِژھ حرکت، اور مےٚ وٕچھ پتہٕ ٲخرس پٮ۪ٹھ یہِ اکھ ویٖڈیو۔ کیا ہوا بھائی، ایسے کیوں دیکھ رہا ہے؟ ییٚلہِ ڈوز لگٲوِتھ، ادٕ کیٛاہ گژھِ؟ کبھی نالی میں گرے ہو؟ دپ نالہِ منٛز تہِ چھُکھ پتہٕ ژٕ پٮ۪وان۔ یہِ چھُ ڈوزن ہُنٛد کمال، ییٚلہِ ڈوز لگٲوِتھ کینٛہہ تہِ ہیٚکہِ گٔژھِتھ۔ ٲخرس پٮ۪ٹھ کیٛاہ چھُکھ وۄنۍ ژٕ ونان؟ مطلب، میون یہِ ویٖڈیو وٕچھِتھ کیٛاہ چھُکھ ژٕ ونان؟ ٲخرس پٮ۪ٹھ چھُس بہٕ اکٕے کتھ ونان زِ ہیٹ چھُنہٕ کٲنٛسہِ کرٕنۍ۔ یِم چھِ سٲری اسناوان، یِہُنٛد طریٖقہٕ الگ، سون طریٖقہٕ الگ۔ اور بہٕ چھُس تٔمِس اکھ کتھ ونان، یہِ نہٕ ودنس کھسہِ، بہٕ چھُسے مذاق کران۔ اور وۄنۍ یِن ہیٹر، میٲنۍ ہیٹر، مطلب یِم زن أمۍ سٕنٛدۍ فالوور آسن، تِم یِن وۄنۍ، تِہنٛدِ خٲطرٕ چھُ بۄنہٕ کنہِ کمنٹ باکس، تِم ہیٚکن ؤنِتھ، تِمن دِل وۄنۍ، تِم ونہِ، کمنٹ باکس چھُ فری۔ اور باقٕے بیٚیہِ اگر تۄہہِ سون یہِ ویٖڈیو پسنٛد آو، تیٚلہِ چھُ لایک تہٕ شیئر ضروٗری کرُن، اور بیٚیہِ چھِ چینل کرٕنۍ سبسکرایب ضروٗری، یتھ زن ناو چھُ اصلی ڈرامہ باز۔ بیل آیکانس چھُ پریس دیُن۔ چلو، انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوس منٛز، توٚتتھ تام السلام علیکم۔